السلام علیکم دوستو، I hope سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک واقعہ کے بارے میں جو JVC میں پیش آیا ہے۔ تو وہاں پہ ایک ماں باپ کے ساتھ بہت ہی ناانصافی ہوئی ہے۔ اب وہ رو رو کے انصاف مانگتا ہے، مگر انصاف دینے کے لیے کوئی تیار ہی نہیں ہے۔ میں نے یہ ویڈیو اس لیے بنایا، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس ماں باپ کو انصاف مل سکے۔ دوستو، اس ماں کی جب ڈیلیوری ہوتی ہے، یہ ایک بیٹے کو جنم دیتی ہے۔ باپ جو ہے، اس کو 12 دن تک بیٹے کا منہ ہی دیکھنے نہیں دیتا ہے۔ پھر 12 دن کے بعد اس کو ایک ڈیڈ باڈی دی جاتی ہے، وہ بھی ایک بیٹی کی۔ اب اس ماں کا یہی کہنا ہے کہ اگر میں نے ایک بیٹے کو جنم دیا ہے، مجھے اب ڈیڈ باڈی کیوں دی جاتی ہے، وہ بھی ایک بیٹی کی؟ دوستو، اس کے ساتھ بہت ہی ناانصافی ہوئی ہے۔ چلو دوستو، آپ بھی اس ویڈیو میں دیکھ لیجئے آخر ان لوگوں کے ساتھ کیا ہوا ہے۔ آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ ویڈیو کو اینڈ تک ضرور دیکھنا۔ اس سے پہلے آپ سبھی سے میری یہی گزارش ہے، مہربانی کر کے اپنے بھائی کے چینل کو آج ضرور سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا، سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ پتہٕ ٲس زنان ڈل کالنی منٛز، تٔمِس حظ اوس علاج چلان ییٚتیُک JVC ہُنٛد۔ 8 رٮ۪تھ 3 دۄہ حظ کٔرٕکھ تٔمِس سرجری 1:30 بجے یَوٕ ترٛیٚیِمہِ، 3 نومبر حظ۔ تہٕ مےٚ حظ دوٚپ ڈاکٹرن، تٔمِس کٔرٕکھ سرجری حظ وۄنۍ۔ مےٚ حظ زاو نیٚچوٗ۔ نیٚبرٕ چھُس بہٕ گیٹَس پٮ۪ٹھ پیٛاران کُنہِ سٕے زٔنِس۔ اورٕ حظ درٛاو ڈاکٹر سبٕز وردی لٲگِتھ، دوٚپُن، "ژےٚ حظ زاے نیٚچوٗ۔" مےٚ دوٚپ، "ژٕ وَن حظ مےٚ، مےٚ چھا خانٛدارِنۍ ٹھیٖک؟" دوٚپُن، "سۄ چھےٚ تھوڑا وُنہِ پَتھٕے۔ ژٕ کھَس نیٚچوِس نِش، ژٕ وٕچھ سُہ چھُے ٹھیٖک۔" بہٕ حظ کھوٚتُس تور، دایو ووٚن، دوٚپُکھ، "ژٕ دِ چاے۔" مےٚ حظ ٲسۍ 600 رۄپیہِ اَمہِ وِزِ۔ مےٚ تُلۍ 500، دِتِم دایَن دۄن۔ دوٚپمَس، "مےٚ چھِ حظ نیٚچوٗ ٹھیٖک؟" دوٚپُکھ، "نیٚچوٗ چھُے ٹھیٖک۔ ژٕ وٕچھ، ژٕ کر فِلحال زنان وۄنۍ ٹھیٖک، ژٕ وٕچھ زنان چھے ٹھیٖک۔" بہٕ حظ ووتُس واپس۔ مےٚ حظ کھٲلۍ ہٲرَن تٔمِس پَلو تہِ۔ اَتہِ حظ ہیٚتِن زَنہِ کَس تام 500 رۄپیہِ وۄزُم تہِ۔ تٔمِس حظ دِتِم پَتہٕ۔ مےٚ دوٚپُس، "نیٚچوِس کھٲلۍتا پَلو؟" دوٚپُن، "آ، ژےٚ حظ چھُے مَنان نیٚچوٗ۔" ہیوٚر حظ ووٚتھ، سُہ حظ ووٚتھ بۄن، سُہ درٛاو پَتہٕ نٮ۪بر۔ تٔمۍ أنۍ پَتہٕ پَلو وَلو أمِس، أمِس حظ دِتۍ اَتہِ زَنہِ تہِ 500 رۄپیہِ۔ تٔمِس حظ دِتۍ اَتہِ زَنہِ کیٛاہ تام 500۔ دوٚپنَس، دوٚپُن، "منظوٗرو، ژےٚ حظ زاے نیٚچوٗ، سۄ چھے ٹھیٖک، رُکہٕ چھےٚ ٹھیٖک۔" مےٚ دوٚپُس، "رُکہٕ تہِ گژھِ ٹھیٖک، ییٚلہِ نہٕ گژھِ بہٕ ہٮ۪کَن باقہٕ وٲٹ۔" مےٚ حظ دِتُکھ 12 بجے راتھ کوٗر بٔمٕژ، ییٚلہِ گرٕ ووت، سۭتۍ کٔرٕم دَپان، ییٚلہِ سرٛان وول اوٚنُم۔ کِہیٖنۍ حظ، مےٚ حظ دِتُکھ بیڈ شیٖٹو سُہ أنٛدرے ؤلِتھ، گنٛڈ کٔرِتھ۔ 13 دۄہَن چھُکھ نہٕ مےٚ اندر دیُتمُت اَژنہٕ۔ نہ حظ، مےٚ چھُ نٔیمہِ رٲژ تٔمِس دۄد دیُتمُت۔ نیٚبرٕ بنوومُت دۄد۔ نیٚبرٕ بنوومُت دۄد نیٚبرٕ۔ اندر نہ حظ دیُتہم نہٕ اَژنہٕ کِہیٖنۍ۔ اندر نہ حظ دیُتہم نہٕ اَژنہٕ کِہیٖنۍ۔ نیُک دیُتہم نہٕ وٕچھنہٕ کِہیٖنۍ۔ نیُک دیُتہم نہٕ وٕچھنہٕ کِہیٖنۍ۔ پَتہٕ کیٛاہ وَنو وٕنیُک تامَتھ، کیٛاہ چھُو تُہۍ وَنان؟ ڈاکٹر صٲبو ووٚن مےٚ سٹاٹ سرجری کرنَسٕے سۭتۍ درٛاو سُہ نٮ۪بر سبٕز وردی لٲگِتھ۔ أکۍ حظ یِژھٕے گرٛیٖن وردی لٲگِتھ فُل۔ شیٖشہٕ لٲگِتھ ڈاکٹر ناصر۔ دوٚپُن، "ژےٚ حظ زاے نیٚچوٗ۔ ژٕ وٕچھُن حظ نیٚچوٗ چھُے ٹھیٖک۔" مےٚ دوٚپُس، "نیٚچوٗ حظ چھُ، نیٚچوٗ حظ وٕچھا بہٕ۔" نہ حظ ٹوٹل، بہٕ حظ اوسُس سوٚوُر کِنۍ بیٚچھان۔ دوٚپُن حظ تَمے وِزِ، "ژےٚ زاے نیٚچوٗ"، دایو دایو تہِ ووٚن۔ مےٚ نہ حظ ٲسۍ نہٕ اندر دِوان ستس منٛز اَژنہٕ کِہیٖنۍ۔ بہٕ حظ اوسُس خوشی زٔنِس ییٚتہِ، مےٚ حظ چھُ ژور بیٚیہِ۔ تہٕ برابر 15 دۄہن ییٚتہِ، 15 دۄہن۔ تٔمِس حظ چھُم بٔڑ سرجری، سۄ تہِ ٲسٕم پتہٕ پتہٕ پکان۔ تٔمِس وَنیٚم راتھ شَمپُل چھُے ضوٚرَتھ وۄنۍ۔ نۄمو ووٚن مےٚ راتھ، دوٚپُکھ، "زنانہِ ہُنٛد شَمپُل چھُے وۄنۍ ضوٚرَتھ، زنانہِ ہُنٛد زنان والُن۔" تٔمۍ نہ حظ مون نہٕ وَسُن کِہیٖنۍ۔ 12 بجے راتھ دِژٕن کوٗر مٔمٕژ۔ بیڈ شیٖٹَس أنٛدرَے ؤلِتھ۔ مےٚ ٲس کمل تہِ سۭتۍ، مےٚ اوس، مےٚ دیُتُن اَتھَس کٮ۪تھ۔ بہٕ کوٚڑُس یَپٲرۍ پٔتۍ کِنۍ۔ 12 دۄہَن سُہ اَسہِ لٔڑکہٕ اوس، راتھ کِتھ کٔنۍ اوس؟ اگر سر سُہ راتھ 12 دۄہَن اَسہِ تِم ڈایپَر ٲسۍ لاگان یا کانٛہہ ٹرٛیٖٹمٮ۪نٛٹ اوس گژھان، 12 دۄہَن اوس سُہ لٔڑکہٕ۔ تہٕ راتھ کِتھ کٔنۍ دِژ یِمو کوٗر؟ یُس یِمو ڈِسچارٕج أمۍ سٕنٛز دِژمٕژ چھےٚ، یہِ چھِ ڈیتھ ڈِسچارٕج، اَتھ پٮ۪ٹھ کِتھ کٔنۍ چھِ سر میل لیکھِتھ؟ اگر یہِ کوٗر یِمو دِژ، یِمو وُچھ نہٕ حظ یہِ 12 دۄہَن، یِمن 12 دۄہَن أمِس دوا ٲسۍ اَتہِ دِوان، یِمو وُچھ نہٕ حظ یہِ 12 دۄہَن یہِ چھےٚ کوٗر؟ راتھ کِتھ کٔنۍ حظ دِژ یِمو ڈِسچارجَس پٮ۪ٹھ لیکھِتھ یہِ چھِ لٔڑکہٕ؟ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس ماں باپ کو انصاف مل سکے۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔